قال اللہ تعالیٰ یا ابن آدم۔ مےٚ ہسا فرموو رب العالمیٖنن، اے آدم زاد، اے آدم سٕنٛدِ اولاد، لو لقیتنی بقراب الارض خطایا۔ آدم زادا، ہرگاہ ژٕ مےٚ کُن یِکھ، گۄناہ آسنی تیٖتۍ، ییٚمہِ سۭتۍ سورُے رویہِ زٔمیٖن بٔرِتھ یی۔ اللہ تعالیٰ ہن فرموو بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، اے آدم سٕنٛدیو اولادو، أسۍ ونو یتھ امتس اندر، اے امتانِ محمد صلی اللہ علیہ وسلم، لو لقیتنی، لو لقیتنی بقراب الارض خطایا۔ ہرگاہ سا تُہۍ یِیِو مےٚ کُن مسجد اندر، توبس اندر، نمازِ اندر، کانٛہہ رٕژ کٲم کرنہِ، یِہوٚے گوٚو اللہ تعالیٰ ہس کُن گژھُن۔ گۄناہ آسنو تیٖتۍ، ییٚمہِ سۭتۍ سورُے رویہِ زٔمیٖن یی بٔرِتھ، مگر یِیِو توبہٕ کرنہِ۔ مگر یِیِو، بہٕ یِمہٕ ہو یورٕ تیٖژ مغفرت ہٮ۪تھ، ییٚمہِ سۭتۍ رویہِ زٔمیٖن یِیہِ بٔرِتھ۔ ماشاء اللہ۔ ییٖتۍ گۄناہ ہٮ۪تھ تُہۍ اورٕ یِیِو، بہٕ یِمہٕ ہو تیٖژ رحمت تہٕ مغفرت ہٮ۪تھ، ییٚمہِ سۭتۍ رویہِ زٔمیٖن یی بٔرِتھ۔ ما گناہگاریم و تو آمرزگار۔ نتہٕ ووٚن مولوی صٲبن، یا الہ العالمین، کر نور ایمانُک عطا۔ بٔڑ دولت چھِ سۄے، بٔڑ دولت یُس ایمان ہٮ۪تھ ییٚتہِ۔ یا الہ العالمین، کر نور ایمانُک عطا۔ وقتِ مردن پان رچھ از مکرِ شیطانِ رجیم۔ وقتِ مردن پان رچھ از مکرِ شیطانِ رجیم۔ یِم موحد اہلِ ایمان ہٮ۪تھ کرُم مغفور پور۔ یہِ چھُس بہٕ رۄبس منٛگان تُہۍ ہٮ۪تھ۔ یِم موحد اہلِ ایمان ہٮ۪تھ کرُم مغفور پور۔ یُتھ پگاہ سٲری وٕچھو گُلزارِ فردوسِ بری۔ یُتھ پگاہ سٲری وٕچھو گُلزارِ فردوسِ بری۔ فمن کان یرجو لقاء ربہ فلیعمل عملا صالحا ولا یشرک بعبادۃ ربہ احدا۔ اتھ حدیث قدسیس اندر آو، اگر ژٕ تیٖتۍ گۄناہ ہٮ۪تھ یِکھ، ییٚمہِ سۭتۍ رویہِ زٔمیٖن یی بٔرِتھ، بہٕ یِمے تیٖژ مغفرت ہٮ۪تھ، ییٚمہِ سۭتۍ رویہِ زٔمیٖن یی بٔرِتھ، مگر گژھی نہٕ آسُن شرک۔ یہِ نہٕ شرک آسہِ، یہِ نہٕ شرکہٕ بستہٕ ہٮ۪تھ یِکھ۔ اوا خۄدا صٲب تہِ نیٚچی دِوان، فلٲنۍ صٲب تہِ دِوان، خۄدا صٲب تہِ روٗد ترٛاوان، فلٲنۍ صٲب تہِ ترٛاوان۔ یہِ نہٕ لوٹسَسٕے آسٮ۪کھ پتہٕ روزان، ہے گۄڈٕ وٕچھِ، از دِما باغس دوا کِنہٕ نہ دِمہٕ، اتھ أنۍ زِ نہٕ ایمان۔ اتھ أنۍ زِ نہٕ ایمان۔ جگرافی مانان، ساینس مانان، بہٕ چھُس نہٕ اتھ انکار کران کینٛہہ۔ ساینسٕچ ٹیکنالوجی چھِ وٕنکٮ۪ن تیٖژ زیادٕ گٔمٕژ زِ بہٕ چھُس نہٕ اتھ انکار کران، مگر یہِ چھُ غلط تہِ نیران واریاہہِ لٹہِ۔ یہِ چھُ واریاہہِ لٹہِ غلط تہِ نیران۔ اصل فٲصلہٕ چھُ در دربارِ حضرتِ۔ ایمانس چھُ خطرٕ، اگر أسۍ أتھۍ پٮ۪ٹھ اوٚن ایمان، رۄب گوٚو مٔشِتھ۔ اگر أسۍ أتھۍ پٮ۪ٹھ اوٚن ایمان، رۄب گوٚو مٔشِتھ۔ یہِ فرمووُکھ صحابن برونٛٹھ کنہِ رسوٗلِ کریٖمس۔ مسجد نبی منٛز آیہِ عشاءٕچ نماز ادا کرنہٕ پتہٕ نظرا دِژٕکھ۔ صحابن فرمووُکھ، میانیو یارو، واریاہ شۄنٛگن از ایماندار، مگر صبحن وتھن بے ایمان۔ واریاہ شۄنٛگن کالہٕ شۄنٛگنہٕ وِزِ ایماندار، صبحن وتھن بے ایمان۔ کینٛہہ شۄنٛگن کالہٕ بے ایمان، مگر صبحن وتھن ایماندار۔ صحابہٕ دوٚپ، کِتھ حض پٲٹھۍ یا رسول اللہ؟ فرمٲیِو، وٕچھِو، نٮ۪بر چھُو نیران، آفتابس کُن دِژوٕ نظرا، دپان چھُو، اوٚبُر کیٛاہ سا کھوٚت زبردست، خطرناک روٗد پیٚیہِ، أتھۍ چھُ ٲدی کوٚرمُت دوا۔ ییٚمۍ اتھ اوٚن ایمان اوٚبرس تہٕ آسمان کِس اتھ، تٔمۍ کوٚر انکار رب العالمینس۔ ییٚمۍ دوٚپ اوٚبُر کھوٚت، مگر روٗد ترٛاوُن تہٕ نہ ترٛاوُن چھُ در دربارِ حضرتِ۔ یہِ چھِ انڈیکیشن، اوٚبُر چھِ انڈیکیشن جغرافی ہٕنٛدِ لحاظہٕ، جدید ٹیکنالوجی ہٕنٛدِ لحاظہٕ، مےٚ چھُنہٕ اتھ انکار، مگر اتھ چھُنہٕ ایمان انُن، ایمان تھاوُن چھُ بذاتِ پاکہِ حضرتِ۔ حالانکہ تِمن تہِ چھُنہٕ خطا بِچارن، تِم تہِ چھِ بعضے ونان، مےٚ بوٗز 10 لٹہِ تٔمۍ سُنٛد ریڈیوہس پٮ۪ٹھ بیان، اصل میں اوپر والے کے ہاتھ میں، اصل میں اوپر والے کے ہاتھ میں، ہم کہتے ہیں مشینری کے ذریعے سے۔ بوزو تہِ تہِ، بہٕ چھُس نہٕ انکار تتھ کران، مگر ایمان ٲسۍزیو تھاوان، یہِ کرِ تہِ کرِ حضرتِ رب۔ میانہِ عرض کرنُک مقصد، فرمووُکھ، اگر تیٖتۍ گۄناہ ہٮ۪تھ یِیِو، البتہ گژھِوٕ نہٕ آسُن شرک۔ بیٚیہِ چھُ دوٚیِم بوٚڑ گۄناہ، یتھ نہٕ زٕہٕے بخشہِ اللہ تعالیٰ، سُہ گوٚو لُکہٕ ہُنٛد حق۔ سُہ گوٚو لُکہٕ ہُنٛد حق۔ بہٕ تہِ چھُس گامکی، تُہۍ تہِ چھِو گامکی، تقریباً ییٚتٮ۪ن سٲری بِہِتھ۔ عام طور یتھ سونتس اندر ییٚلہِ اَسہِ کُنہِ جایہِ مِلوٕنہِ پٮ۪ٹھ تہِ آسہِ کُل رُوُن، یِرِ ماو، پھرٛستہٕ ماو، توتہِ چھُس کھۄر کُن دِوان یِتھ پٲٹھۍ پہن، آے گوٚژھ اتھ گژھُن ہُکُن۔ مےٚ حظ کٔرۍزیو معاف اگر مےٚ تگہِ نہٕ وَنُن۔ ییٚلہِ نہٕ کِہیٖنۍ کرو، پننی مِلوٕنہِ پٮ۪ٹھ رُوو، مگر توتہِ تھاوہوس کھۄر ترٕ دباو پہن، اتھ گژھِ لجہِ نیرنہِ ہُکُن۔ فرموو حضرت رسول کریمن صلی اللہ علیہ وسلم، یُس شخص ظلم و جبر کہِ وجہ سۭتۍ، غصبہٕ کہِ مین پاور کہِ وجہ سۭتۍ، اقتدار کہِ لحاظہٕ، پولیسس منٛز چھُس افسر، حکومتس منٛز چھُس افسر، عدالتس منٛز چھُس افسر، کٲنٛسہِ ہٕنٛز اکھ پاو زٔمیٖن کھیٚیہِ، بُزرگن ترِ فکرِ پاو، نوجوان بوٗزِن، سۄ گوٚو ییٖژ ہن۔ اکھ پاو زٔمیٖن کھیٚیہِ کٲنٛسہِ ہٕنٛز، قیامت کہِ دۄہ یِنس ستوے زٔمیٖن گردٕنۍ ترٛاونہٕ، ایزان وننہٕ یس وۄتھ تھوٚد۔ لُکہٕ ہٕنٛدِس حقس بخشہِ نہٕ اللہ۔